جزاک اللہ۔ سخی دیتا ہے بار بار، بخیل دیتا ہے ایک بار۔ پروردگارا سہل کر سٲنِس حالس پٮ۪ٹھ۔ کھۄڈوٕنی گٔے گٲو أنمٕژ جوٚم کِنہٕ کوٚت؟ پٔتمہِ لٹہِ حظ۔ اَکی گرٕکۍ ٲسۍ زٕ بارٕنۍ۔ تِم گٔے رام بن بۄن گٲو ہٮ۪تھ۔ اَکے گرٕ منٛز ؤتھۍ زٕ جنازٕ۔ نہ جانے ہمارا جنازہ کب اٹھے، پتہٕ دَپو أسۍ، واے، اَسہِ آسہِ ہے خرچومُت۔ أمِس چھُ ہمشیرس تکلیف، یہِ چھُ دِوان 5000 رۄپیہِ۔ پروردگارا سوزِ شفا، وۄتھِ وۄنۍ تہِ کٔرِو دعا۔ آمیٖن کٔرِو سٲری، اللہ تعالیٰ دِیِو تۄہہِ تہِ۔ پروردگارا سوزس وۄنۍ شفا۔ پروردگارا شفایہِ کامل کرس عطا، شفایہِ عاجل کرس عطا۔ پروردگارا شفایہِ کامل عاجل کرس عطا۔ یِم ییٚتٮ۪ن بٮ۪مار تِمن تہِ شفا، یِم ہسپتالن منٛز تِمن تہِ شفا، یِم دُنیا منٛز درٛٲمٕتۍ تِمن کر کروٹ کروٹ جنت نصیب۔ یا اللہ، یِمن نہٕ کانٛہہ ناو ہٮ۪نس سُمب تِمن تہِ کر مغفرت۔ اللہ تعالیٰ دِیِو تۄہہِ سارنٕے اجر عظیٖم۔ بیٚیہِ تہِ کٔرِو ہمت، یپٲرۍ چھِ واریاہ تِم بِہِتھ، یِم سانٮ۪ن نظرن منٛز تہِ چھِ خرچاوَن وٲلۍ، یِم سخی انسان چھِ۔ اللہ تعالیٰ چھُ سخی انسان پسنٛد دُنیاہَس منٛز۔ بخیل چھُس ناپسنٛد، سخی چھُس پسنٛد۔ لہذا سخاوت چھِ جنتس واتناوان۔ ہمت کرو انشاءاللہ تعالیٰ۔ ہمتہٕ سۭتی چھُ سورُے کینٛہہ بنان۔ جزاک اللہ۔ وۄنۍ کیٛاہ وَنو، 2000 تہِ دی نا کانٛہہ، تی حظ؟ تُہۍ دی نا وۄنۍ 2000 کینٛہہ۔ مےٚ نِش چھُ ییٚتٮ۪ن نظرن منٛز اکھ نفر، یُس ایٹ اے ٹایم ہیٚکہِ 10 لچھ رۄپیہِ دِتھ، خۄداے صٲب۔ یتھ مجمس منٛز چھُ بِہِتھ اکھ نفر، تٔمِس چھُ اللہ تعالیٰ ہن تیوٗت سوٗزمُت، 10 لچھ رۄپیہِ ہیٚکہِ سُہ ایٹ اے ٹایم دِتھ، بیٚیہِ گژھٮ۪س نہٕ کِہیٖنۍ کم، وۄنۍ گژھٮ۪س بیلنس گژھِ اکھ تہِ زیٖرو کم، بیٚیہِ نہٕ کِہیٖنۍ۔ اللہ تعالیٰ کرِ برکت۔ چلو وۄنۍ یِوان سٲنۍ 2000 تُلِتھ۔ اگر تۄہہِ سورُے چھُ باسان یہِ گوٚو زیادٕ۔ اگر نہٕ کٲنٛسہِ چھِ سۭتۍ، سُہ دِیِو پَتہٕ یہِ حظ چھُ سۭتۍ، گَرِ سۭتۍ۔ مہراج صٲب دِ اکاؤنٹ نمبر رسیٖد بُک پٮ۪ٹھ۔ محترم محمد اسماعیل صٲب، یِم چھِ اَسہِ پرٛٲنۍ سٲتھی روٗدمٕتۍ، یِمن چھُ چراغ صٲبَس تام اوس یِمن تعلقات۔ پروردگارا، أمِس چھُ کورِ مول، أمۍ سٕنٛدٮ۪ن کورٮ۪ن کر رٲچھ تہٕ رفاقت۔ پروردگارا، رُت بہار ہاوُس۔ یا اللہ، یِمن بچن ہُنٛد ہاوُس رُت بہار۔ پروردگارا، رٕژ یٲری تہٕ یاوری کر۔ یِمو چھِ ہر ساتہٕ دیٖنی کامہِ منٛز برونٛٹھ برونٛٹھ پٔکمٕتۍ۔ پروردگارا، پگاہ ٲسِن یِم جنتس منٛز تہِ برونٛٹھ برونٛٹھ۔ پروردگارا، یا اللہ، یِہنٛدِس گرس کر حفاظت، یِہنٛدِس مٲلِس ماجہِ کر مغفرت، جنت الفردوس کرُکھ عطا۔ یا اللہ، أمِس ہاو بچن ہُنٛد رُت بہار۔ گرٕ وٲلۍ چھِس بٮ۪مار، پروردگارا سوزُس شفا، شفایہِ کامل سوزُس، شفایہِ عاجل سوزُس، شفایہِ مستمر سوزُس۔ پروردگارا، یِہنٛدِ عمرِ کر برکت، یِہنٛدٮ۪ن بچن پوشناو یِہُنٛد سایہِ، دُشمنی بٲژن ہُنٛد سایہِ پوشناو۔ پروردگارا، یِمن ہاو یِمن کورٮ۪ن ہُنٛد بہار، کورٮ۪ن ہُنٛد ہاوُس بہار یا اللہ، رٕژ یٲری تہٕ یاوری کرُکھ یا اللہ۔ پروردگارا، ییٚتٮ۪ن چھِ علماء کرام، حٲفظ، عٲلِم، مولوی، فٲضِل، یا اللہ، یِمے چھِ کائناتس منٛز چٲنۍ نیکوکار۔ پروردگارا، یِہُنٛد یہِ آمیٖن کر تہٕ قبوٗل، سوزُس وۄنۍ شفا، شفایہِ عاجل کرس عطا، شفایہِ کامل کرس عطا۔ اللہ تعالیٰ سوٗزِن تُہنٛدٮ۪ن بٮ۪مارن تہِ شفا۔ یِمن چھِ گُنجٲیِش تِمن تہِ، یِمن نہٕ چھِ گُنجٲیِش تِمن، یہِ چھُ تۄہی چلاوُن انشاءاللہ۔ برونٛٹھ کُن تہِ چھُ تۄہی مدد کرُن اتھ منٛز انشاءاللہ، یوٚتام زِندٕ چھُ۔ وٕنکٮ۪ن اگر کانٛہہ ہمت کرِ، دعا کرہوس، پروردگار ہاوِ رُت بہار انشاءاللہ۔ مزید تہِ کرِ کانٛہہ ہمت، اللہ تعالیٰ ہاوِ رُت بہار۔ جزاک اللہ۔ نذیر احمد چھُ دَپان، بہٕ دِمہٕ 5000۔ اللہ تعالیٰ کٔرِن یِہنٛدِس مٲلِس ماجہِ عمرِ برکت۔ أمِس اوس پَرُس مول، أمِس چھُ مول بٮ۪مارٕے، اللہ تعالیٰ سوٗزنس شفا۔ پروردگارا، أمِس ہاو تِمن کورِ بچن ہُنٛد بہار۔ یہِ تہِ چھُ بِچور میون کورِ مولٕے یوت، بٔچی روزِ۔ بٔچی نذیر احمد ریٖشی۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛدٮ۪ن کورٮ۪ن رٲچھ تہٕ رفاقت۔ تِہُنٛد بار ہٲوِنس رب العالمین۔ رٕژ یٲری کٔرِنس اللہ تعالیٰ۔ پروردگار کٔرِن یِہنٛدِس گرس حفاظت، یِہنٛدٮ۪ن موتاہن کٔرِن مغفرت۔ جزاک اللہ۔ رۄب چھُ از مالس بدل جنت دِوان، ییٚلہِ نہٕ کینٛہہ چھُ بایہِ مےٚ زُو پنُن کٕنزِ۔ اللہ تعالیٰ ہاوِ رُت بہار، ژیری کَرِ رب العالمین۔ یُس سخاوت چھُ کران، پروردگار چھُ تٔمِس واریاہ کینٛہہ دُنیاہَس منٛز تہِ عطا کران، آخرتس منٛز تہِ چھُس عطا کران۔ جزاک اللہ۔ اللہ تعالیٰ دِ اجر عظیم انشاءاللہ۔ یہِ چھِ خۄداے کٲم کرٕنۍ، مدرسہٕ بناوُن، دیٖنُک کٕنُن، دیٖنٕچ کٲم کرٕنۍ، پروردگار ہاوِ رُت بہار انشاءاللہ۔ جزاک اللہ۔ اللہ تعالیٰ تھاوِ قبوٗلیت انشاءاللہ۔ بیٚیہِ کُس چھُ تیار یُس پنُن لول ہاوِ ییٚتھٮ۪ن، پنُن جذبہٕ ہاوِ ییٚتھٮ۪ن؟ اللہ تعالیٰ دِیہِ اجرِ عظیٖم۔ جذباتن یتھ منٛز چھُنہٕ زیادٕ تہِ لیکھُن کینٛہہ، یُس نہٕ پتہٕ نکھے وَسہِ۔ جزاک اللہ۔ ؤنِو سا، ؤنِو سا، جزاک اللہ، اللہ تعالیٰ دِیہِ اجرِ عظیٖم۔ مُفتی صٲب چھُ اورٕ پکان، مےٚ تِم، مُفتی صٲبَس چھُ تشریٖف اوٚنمُت۔ یِم چھِ اَمے موٗجوٗب پرٛاران، ییٚتٮ۪ن گژھِ تھوڑا بہت مدرسس کینٛہہ، اللہ تعالیٰ دِیِو تۄہہِ اجر۔ بیٚیہِ کُس چھُ تیار یُس 2000 رۄپیہِ دَپہِ، بہٕ ہسا دِمہٕ 2000 رۄپیہِ؟ اگر 2000 تہِ چھُو تۄہہِ باسان زیادٕ، تیٚلہِ دِن اَکَے اَکَے ساس۔ 1000 دِنا سٲری؟ کیٛاہ حظ؟ 1000 دِنا سٲری، ؤنِو۔ ہے، یہِ کُس مَزٕ چھُ 1000 رۄپیہِ خۄداے سٕنٛدِ وَتہِ منٛز خرچاوُن؟ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن سہل۔ اگر اوکُن یوکُن چھِنہ پونٛسہٕ، تِم چھِ لَگان تَمہِ ساتہٕ بے تحاشا پونٛسہٕ لَگان۔ پَتہٕ چھِ دِوان خوشی خوشی اِنسان۔ رۄب کٔرِن حفاظت۔ اللہ تعالیٰ چھُ اَمہِ کہِ برکت سۭتۍ کران پَتہٕ بٮ۪مارَن تہِ شفا، بٮ۪مارَن نِش تہِ بچاو۔ جزاک اللہ۔ محمد عبداللہ ریٖشی وچی، یہِ دِوان 1000 رۄپیہِ دِوان۔ پروردگار تھاوُس قبوٗل۔ پروردگار تھاوُس قبوٗل۔ یا اللہ رُت جزا دِس یا اللہ۔ پروردگار اجر عظیٖم دِس۔ تِمن مٲلِس ماجہِ کٔرِن دُعا۔ پروردگار جنت کَرُکھ عطا۔ کروٹ کروٹ کَرُکھ جنت نصیٖب یا اللہ۔ تِہنٛزن قبرن بناو جنتُک باغ۔ پروردگار تِہنٛز سہو خطا کر معاف۔ یا اللہ شفاعت کَرُکھ عطا حضرت رسول اکرم صلی اللہ علیہ وسلم ہُنٛد۔ تِہنٛدِ دستِ پاک سۭتۍ کَرُکھ آبِ کوثر نصیٖب۔ پروردگارا کروٹ کروٹ کَرُکھ جنت الفردوس عطا۔ تِہنٛزن قبرن بناو جنتُک باغ۔ بیٚیہِ چھا کانٛہہ تیار؟ مُفتی صٲب تہِ اوٚن تشریٖف۔ اللہ تعالیٰ دِنو تۄہہِ تہِ اجرِ عظیٖم۔ پروردگار کٔرِن تۄہہِ وارٕ وٲتۍ رُت بہار۔